حاجِک صٲبا بہٕ چھَسا ژٕ رَچھان؟ آ رَچھان چھُکھ. بیٚیہِ چھے منٛزٕ منٛز کینٛہہ تہِ دِوان؟ آ دِوان ہے چھُکھ. پَتہٕ ییٚلہِ مےٚ خاندَر واندَر کَرَن نہ پَتہٕ بٔڑٕ بہٕ مےٚ رَچھکھا پَتہٕ؟ اَدٕ میٛانہِ زَنان کُس ژٕ وٕچھ کیٛاہ گوٚو یَتھ زَمانَس ہہ ساروی تھٲو رِلیشَن پاورَن تہِ تھٲو رِلیشَن نَتہٕ اوس یہِ برونٛہہ آسان سِنٛگَل. مُجھے لگتا ہے کہ میں آتنک وادی ہوں کیونکہ امریش پوری نے کہا آتنک وادی کی پریم کہانی نہیں ہوتی. ژےٚ چھیا پاے بایا کیا لۄکٕٹۍ لۄکٕٹۍ چیٖز کۭتیاہ تکلیف چھِ دِوان؟ کیازِ ژٕ ہیٚکَکھ پہاڑس پٮ۪ٹھ بِہِتھ مگر سٕژنہِ پٮ۪ٹھ ہیٚکَکھ نہٕ بِہِتھ کینٛہہ. بھایا تم پونس دیجے آز گئی زوری. مجھے نہیں پتا ہے مجھ سے مت پوچھو نا. ارے کل ایک شادی میں گیا تو آنٹی لائن مار رہی تھی ڈوب کر مر جا کواری لڑکیوں. یہ بڑی اچھی بات کہی آپ.